چنانچہ کشیر مز روایتی کرپشن زبردست یہ کرپشن آو ہت واد وریو پہ چلان وہ کر ام کرپشن ہند ترقی ات پہ اہس پریت کن شعبن ترقی کر رشوت تر ترقی مثلاً ات پہ سن ایجوکیشن کر ترقی سن ہیلتھن کر ترقی سن ٹورزمن کر ترقی اتھے کن کر سن کرپشن ترقی آز کل ہیلتھ کرپشن گو اک ایجوکیشن کرپشن گو اک ٹورزم کرپشن گو اک اتھے کن گو بیاکھ کرپشن اک ظاہر درالن ہند کرپشن زمین درالن ہند کرپشن چنانچہ مے اس اک ساتھی اک یل اہس ہزار داستانس مز حکومت کھیک تو تم لج درالز کرن زمین درالز کرن تم کن تم کر تس درالز شروع تم کھی یہ مغبر تام کنت عبادت گاہ تام کھین کنت روپے بنی اس کافی بے تحاشا روپے بنی اس اخر آو امس وقت اخر ووت امس تو امس گو خبر کیا وکان امس چھ زو نیران امس کپڑ زو نیران مے آئی کی نفر دے چس دوست سلام ڈارس سے زو نیران سہ کون گوک تمس خبر مخصر بہتس تو بدراس بہ گوس امس خبر یہ وچھ مت بدل وہی تبہی ون بوس خدا دکشم سی پانس گئی ژور کنال ژور ژور گئی آٹھ کنال کیا گو مودس آٹھ آٹھ گئی شرح کنال ابھی اول کھسرے گداوری قانونی بھائی گاس چڑھے سلام ڈور چکو دار کر بس سے عہد آمت خبر خبر سے آمت کیا ضرورت چھے کیا فرقا اے مودس اے دو بیسا فرق چھے کیا آن با فرق شام کتا فرق چھے کتا فرق چھے کنال زور مرل کنال زور مرل اے کیا گو مودس اے کیا گو سردو کتا یہ شو انجس تے کنال انت مرل کس کران خدایا رحم کر رحم کر میں خدا اے دو بیسا سلام دار چکو دار کرن علاج کون چھے گوڑ ون تم کھے اتما کیا کھے اتما کیا کیا چھو گونن تو میں سا کھے ہوتے کیا کھے ہوتے کیا آن با کھے ہوم الحمدللہ کیا کھے ہوت گاس چڑھے گاس چڑھے ہائی کیا گو ہاں عمری کھون دندو سی وہ گو ریٹار تو وہی چھو زسمو سی کھوان گاس چڑھے ہے تو میں سا سلام دار میں ون تے علاج کم سن چھی اے کیا چھو گونن تو میں سا علاج کم سن چھی اے کیا گو مو تے داگا چھم کیا چھو گونن تو میں سا علاج کم سن چھی تمس بہ ونان نٲبی تحصیلدار نٲبی تحصیلدار سنس علاج چھو ہے کیا گوم ہے دوپ ایسا ژس چھک وہی تبہی ونان ژٕ کر سا کٲم وۄنۍ چھی وقت ٲخر ژٕ کر عبادت خدا خدا کرُن یاد زٕ تہِ گٔے ژور کنالہٕ ژور ژور گٔے ٲٹھ کنالہٕ اے کیا گوم اورٕ کٹتس زٕ مرلہٕ یورٕ بڑتس دۄیہِ تٕرٛہ مرلہٕ گٔے شُراہ لچھ ہے دوپ ایسا سلام ڈار ہے مےٚ ہسا وٕچھی خواب خوابس منٛز وٕچھُم سمکھیوم اکھ فقیٖر خۄداے دوٚپُن آز چھُ سلام ڈارس مرُن تٔمِس چھیلہِ خۄدایَن سٲری گۄناہ ییٚتی سُہ گژھِ یورٕ گژھِ تہِ جنتس دوٚپمَے آ کیٛاہ چھُکھ وَنان دوٚپمَے سا مےٚ وٕچھی خوابس منٛز فقیٖر خۄداے دوٚپُن آز چھُ سلام ڈارس مرُن سُہ گژھِ یورٕ گژھِ تہِ جنتس سُہ گژھِ یورٕ گژھِ تہِ جنتس بہٕ گژھٕ ہا جنتس مےٚ وَن تا أکِس کَتھِ جواب کیٛاہ تَتہِ کٔہیوٗ لَوان زٔمیٖن کَنالہٕ اے کیٛاہ گوٚو